إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. وقال الله تعالى: قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. وقال النبي صلى الله عليه وسلم: بين الرجل وبين الشرك والكفر ترك الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ شور ہے ہو گئے دنیا سے مسلمان نابود۔ شور ہے ہو گئے دنیا سے مسلمان نابود۔ ہم یہ کہتے ہیں کہ تھے بھی کبھی مسلم موجود۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہنود۔ یہ مسلمان ہیں جنہیں دیکھ کے شرمائے یہود۔ واجب الاحترام امام محترم مسجد ہذا و انتظامیہ مسجد ہذا، گرامی قدر عزیزم برادرم، ناظم تبلیغ جمعیت اہل حدیث تحصیل کوکرناگ محترم جاوید صٲب سلفی حفظہ اللہ، مجلس منٛز شٲمِل سپٕدمٕتیو بزرگو، نوجوان ساتھیو، شروعس اندر بے شمار لاتعداد حمد و ثنا اللہ رب العالمین سٕنٛدِس ذاتِ مقدسس لایق تہٕ سزاوار، ییٚمۍ ربِ کائناتن اسہِ نمازِ عصر باجماعت ادا کرنُک توفیق عظیم عنایت فرمو۔ اور امہِ پتہٕ چھِ مبارک بٲدی ہٕنٛدۍ حقدار تِم سٲری احباب، تِم سٲری صاحب، بالخصوص تِم نوجوان، یِمو نوجوانو یہِ مسٲہی مختصر وقتُک پروگرام ییٚتٮ۪نتھ یتھ جامعس اندر انعقاد کوٚر۔ کیازِ یتھ پُرفتن پُر آشوب دورس اندر أسۍ وٕچھان چھِ، نوجوان چھِ مختلف فتنو، فسادو ورگلٲمٕتۍ، منشیاتن ختم کٔرمٕتۍ، الحادس اندر وٕنکیٚنس نوجوان، بے دینی اندر وٕنکیٚنس نوجوان، یا مختلف خرافاتن، بدعاتن یا سمٲجی کرائمن اندر وٕنکیٚنس نوجوان۔ بیٚیہِ طرفہٕ چھِ تِم سٲنۍ نوجوان یِم زن یِژھن نورٲنی مجالسن، اصلٲحی پروگرامن ہُنٛد چھِ انعقاد کران۔ عرش وول رۄب کٔرِن تِمن سارنٕے صاحبن ہٕنٛز یہِ کاوش قبول پننہِ دربار۔ اور اسہِ سارنٕے یِمو صاحبو یتھ مجلس رونق بخش پننہِ حٲضری سۭتۍ، اللہ تعالیٰ کٔرِن اسہِ سارنٕے خیرِ دارین عطا۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود السلام بر ذاتِ اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم ربِ کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، ربِ کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات بنفس نفیس واتنٲے۔ حمد و ثنا تہٕ درود سلام بعد یِمن مختصر لمحاتن بہٕ تۄہہِ برونٛہہ کَنہِ حٲیِل چھُس پننِس صدرِ محترمس، ییٖتِس کالس تِم تشریف آور سپدن، تُہۍ روٗزِو متوجہ۔ مےٚ ٲس آیہِ کریمہ تلاوت کٔر خطبہ مسنونس اندر۔ یہِ چھُ سورہ انفالُک مشہوٗر و معروف آیت۔ اتھ اندر چھُ اللہ تعالیٰ مومنن، مسلمانن ہٕنٛدۍ کینٛہہ عظیٖم خصٲیل تہٕ اوصاف بیان کران۔ یِمن تمام خصٲیلن ہُنٛد، اوصافن ہُنٛد تعلق چھُ یِمن دینی مجالسن سۭتۍ۔ کیازِ میٲنۍ عزیز محترم ٲسۍ فرماوان، یِمن مجلسن جمع گژھنس، یِمن مجلسن منٛز ذکر و اذکار، اللہ تعالیٰ سُنٛد توحید، بیٚیہِ تربیت یۄس درٛامٕژ چھِ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن مجلسن منٛز سۄ باونہٕ چھِ یِوان، اکھ گوٚو اجر و ثواب، رحمت و مغفرت، سۄ چھِ میٖلِتھ انشاءاللہ۔ صرف چھِ اسہِ اکے کٲم کرٕنۍ، أسۍ تھاوو پنٕنۍ نیت انشاءاللہ خالص، صرف تہٕ صرف در رضایِ حضرت اللہ۔ أسۍ چھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پنُن وقت کٔرِتھ آمٕتۍ یتھ مجلسہِ رونق بخشن۔ یہِ آیہِ کریمہ چھُ اسہِ سارنٕے مسلمانن ہٕنٛدِ خٲطرٕ چشم کشا۔ رب فرماوان، انما المؤمنون الذين اذا ذكر الله، تِمن اصحابن تہٕ تِمن اشخاصن ہُنٛد تذکرٕ چھُ کرنہٕ یِوان، یِمن قرآنِ مقدسن لفظ کوٚر بیان، یِم گٔے مومنین، یِم گٔے ایمان وٲلۍ اصحاب، یِمو وفادٲری ہُنٛد چھُ کوٚرمُت دعویٰ کائناتس اندر، یِمو ایمان چھُ اوٚنمُت اکھ ربِ کائناتس، بیٚیہِ چھِ ایمان گٔمٕتۍ انان محمد رسول اللہ، یا یِم زن اسہِ ایمانن پنٕنۍ اراکین ماننُک مطالبہٕ چھُ کوٚرمُت، یِم زن لا الہ الا اللہٕکۍ شروٗط اسہِ چھِ مطالبہٕ یِوان کرنہٕ۔ رب فرماوان مومنن متعلق تذکر، الذین اذا ذکر اللہ۔ گۄڈٕ چھُ یِوان وننہٕ مومن کٕم گٔے، پتہٕ چھُ قرآنِ مجید پانے وضاحت کران، الذین اذا ذکر اللہ۔ مومن گٔے تِم ییٚلہِ تِمن برونٛہہ کنہِ ذکر چھُ یِوان کرنہٕ اللہ تعالیٰ سُنٛد، رسول اکرم صلی اللہ علیہ وسلم سُنٛد، دیٖنُک، شریعتُک، آخرتُک۔ رب فرماوان، وجلت قلوبہم، تِہنٛدۍ دِل چھِ گژھان نرم، تِہنٛدۍ دِل چھِ کۄملان، تِہنٛدٮ۪ن دِلن چھُ اطمینان گژھان طٲری، ییٚلہِ تِمن برونٛہہ کنہِ اللہ تعالیٰ سُنٛد تذکرٕ چھُ یِوان کرنہٕ، آخرتُک تذکرٕ چھُ یِوان کرنہٕ، ییٚلہِ تِمن برونٛہہ کنہِ سیرت مبارک چھُ یِوان گاشراونہٕ محمد رسول اللہ۔ رب فرماوان، وجلت قلوبہم، تِہنٛدۍ دِل چھِ نرم گژھان، تِہنٛدۍ دِل چھِ یسران۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ ییٚلہِ تِمن برونٛہہ کنہِ اللہ تعالیٰ سٕنٛز نِشٲنی چھِ یِوان بیان کرنہٕ، یِمن مومنن ہٕنٛدٮ۪ن اوصافن اندر، یِمن مومنن، ایمان والٮ۪ن ہٕنٛدِس ایمانس اندر چھُ اضافہٕ بخشان حضرت اللہ۔ لہذا یِمن مجلسن ہُنٛد یُس زن ساروی کھۄتہٕ عظیٖم خٲر چھُنہ اسہِ میلن وول، سُہ کیٛاہ چھُ؟ سُہ چھُ أسۍ کرو پننِس ایمانس اندر تقویت عطا۔ اسہِ چھُ ایمان اوٚنمُت، مگر اللہ تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ اے تِمو لوٗکو یِمو ایمانُک دعویٰ چھُ کوٚرمُت، تِمنٕے چھُ اللہ تعالیٰ مطالبہٕ کران، ایمان والیو، تۄہے أنِو ایمان، تُہۍ کٔرِہُکھ پنٕنۍ دِل منور کتاب و سنت کیو تعلیٖماتو سۭتۍ، تُہۍ کٔرِو پنُن ایمان مضبوٗط، یِم زن ایمانٕکۍ اراکین چھِ تِمن اندر کٔرِو مضبوٗطی حٲصِل در دربارِ حضرت اللہ۔ اور بیٛاکھ اکھ آیہ کریمہ یۄس مےٚ تلاوت کٔر، یہِ چھُ تمہِ سورہ مبارکہ اندرٕ یتھ اللہ تعالیٰ ہن چھُ ناوٕے تھوٚومُت سورۃ المؤمنون۔ اتھ سورہ مبارکس اندر چھُ اللہ تعالیٰ مومنن ہٕنٛدۍ اوصاف، تِہنٛدۍ عظیٖم خصائل بیان کران۔ رب فرماوان، قد افلح المؤمنون، مومن گٔے کامیاب، بتحقیق گٔے ایمان انن وٲلۍ اصحاب کامیاب۔ برونٛہہ کُن کیٛاہ چھُ تذکر یِوان کرنہٕ؟ ایمان والٮ۪ن ہٕنٛدۍ خصائل، تِہنٛدۍ اوصاف۔ رب فرماوان، الذین هم فی صلاتهم خاشعون۔ یِمن مومنن، ایمان والٮ۪ن ہُنٛد اکھ وصف چھُ خاص اوصافن اندر۔ سُہ گوٚو ییٚلہِ یِم نمازن اندر چھِ آسان، اللہ تعالیٰ سٕنٛدِس دربارس اندر حاضر سپٕدمٕتۍ، یِم چھِ آسان پننٮ۪ن نمازن اندر خشوع خضوع اہتمام کرن وٲلۍ۔ مومنن ہُنٛد اوصاف حض۔ بعض علماء چھِ فرماوان، یِم گٔے ایمان چہِ علامژٕ۔ ایمان چٮ۪ن علامتن اندر چھِ نماز۔ کیازِ ایمانٕچ تعریفٕے چھِ اقرار باللسان۔ ایمان ہسا گوٚو پننہِ زبٲنۍ کرُن امہِ کلمہ حقُک اقرار، اعلان۔ دوٚیِم گوٚو وتصدیق بالجنان، بیٚیہِ پننہِ دِلہٕ سۭتۍ اتھ عظیٖم کلمہ مبارکس، کلمہ حقس کرُن تصدیق۔ یُس کلمہ حق چھِ أسۍ پران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ ترٛیٚیِم چھُ یہِ کلمہ مبارک مطالبہٕ کران، والعمل بالجوارح۔ پتہٕ دِزِ پننیو اعضاہو سۭتۍ، پننیو ایکٹیویٹیزو سۭتۍ، پننہِ وۄتھنہٕ بیہنہٕ سۭتۍ ہٲوِتھ کہِ مےٚ چھُ ایمان اوٚنمُت بذاتِ پاکہِ حضرت اللہ۔ اور نماز ادا کرٕنۍ، یہِ تہِ چھِ ایمان کٮ۪ن علاماتن اندر۔ اور یِمن پروگرامن ہٕنٛز چھِ یِہے دین مسلمانو، یِمن پروگرامن اندر أسۍ ذِکر چھِ کران، اللہ تعالیٰ سُنٛد کلام چھُ بوزناونہٕ یِوان، تربیتٕکۍ نصوٗص چھِ یِوان بوزناونہٕ، یِم موجوٗدٕ دورس اندر مسلمانن فتنن ہٕنٛدۍ چیلنج چھِ کائناتس اندر، تِمن نِش کِتھ پٲٹھۍ بچو، کِتھ پٲٹھۍ کرن بچاو اختیار سٲنۍ نوجوان بُزرگ، سانہِ ماجہِ ہمشیر، سُہ چھُ یِمن پروگرامن اندر میلان۔ ییٚتے چھُ روحٲنی تربیت گژھان، ییٚتے چھُ أکِس مسلمانس اخلٲقی اعتبار تربیت گژھان۔ اور ایمان کٮ۪ن علاماتن اندر چھُ علماء فرماوان، سۄ چھِ نماز۔ یۄس نماز معراجس کھوٚر پروردگار رحمانن محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن معراجٕکۍ تحائف ٲسۍ، یِم زن کینٛہہ تحفہ جات معراج پٮ۪ٹھ ہٮ۪تھ آو یتھ امتس رسول اکرم صلی اللہ علیہ وسلم، تِمن تحائفن اندر چھُ اکھ عظیٖم تحفہٕ مسلمانو، سۄ چھِ نماز۔ مگر ییٚلہِ وٕنکیٚنس چھِنہ أسۍ دِوان پننٮ۪ن مساجدن نظر، سانہِ مسجد چھِ حصی تعمیٖر اعتبار بڑٕ سجٲیِتھ، بڑٕ چمکٲوِتھ، سانٮ۪ن مساجدن ہُنٛد تعمیٖر، انتظام، فرش و فروش، ہر اکھ چیٖز چھُ اعلیٰ تہٕ ارفع۔ مگر ییٚمہِ چیٖزٕچ وٕنکیٚنس اسہِ کمی تہٕ کمزوری چھِ نظرِ یِوان پننٮ۪ن مساجدن اندر، سُہ چھُ پرن وٲلۍ، نماز پرن وٲلۍ اصحاب۔ سۄ چھِ معنوی اعتبار کمزوری۔ سُہ چھُ مسجدن منٛز درس و تدریسٕکۍ پروگرام، تِمن چیٖزن اندر چھِ أسۍ کوتٲہی ورتاوان، تِمن چیٖزن اندر چھِ أسۍ پنُن پان پتھ تھاوان۔ حالانکہ قرونِ اولہٕکۍ مسلمان، سانہِ ایمانٕکۍ معیار حضرت اصحاب محمد رسول اللہ، تِمن یۄس تربیت، اتھ عظیم الشان تربیت، ییٚمہِ تربیتن پوٗرٕ کائناتس کوٚر انقلاب برپا۔ تمہِ تربیت خٲطرٕ یۄس زن جاے منتخب ٲس کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلمو، سۄ جاے ٲس مسجد۔ لہذا ایمان کٮ۪ن علاماتن اندر نماز۔ پننہِ مسجد کٔرِہُکھ آباد۔ مالٮ۪ن ماجٮ۪ن خٲطرٕ یہِ پروگرام، فکر مندی ہٕنٛز دعوت مالیو ماجو۔ وٕنکیٚنس چھُ ہر اکھ فتنہٕ، ہر اکھ خرٲبی، ہر اکھ بُرٲیی سٲنِس نو پودس، سٲنِس نیو جنریشنس، سانٮ۪ن نونہالن پننِس فتنس اندر ورگلاونہٕ خٲطرٕ سرگرمِ عمل۔ اور یورٕ کیٛاہ چھُ مالٮ۪ن ماجٮ۪ن ہُنٛد بچاو؟ یورٕ کیٛاہ چھُ مالٮ۪ن ماجٮ۪ن ہٕنٛز تربیت؟ اَمِکۍ کیٛاہ چھِ معاملات؟ پننٮ۪ن اولادن ہٕنٛدِ تربیت خٲطرٕ گٔژھِو فکر مند۔ کیٛازِ یُس زن فتنن ہُنٛد سیلاب وٕنکٮ۪ن برپا چھُ گوٚمُت، الحادُک، لادینی ہُنٛد، بہرا روی، فحاشی، بے دینی ہُنٛد، یا صحابن ہٕنٛدِس شانس اندر گستٲخی ہُنٛد سیلاب، امہِ نِش کٔرِہُکھ پنٕنۍ اولاد نٮ۪بر۔ بچاوُک سامان، سُہ چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر۔ تمہِ خٲطرٕ گٔے پنٕنۍ درسگاہ کرٕنۍ مستحکم تہٕ مضبوٗط۔ تمہِ خٲطرٕ گوٚو پننٮ۪ن مسجدن بہتریٖن فٲیدٕ تُلُن۔ بہتریٖن فٲیدٕ کیٛاہ گوٚو؟ ییٚلہِ علماہن چھِ پرٛژھان، تِم چھِ فرماوان، مسجد ہُنٛد گۄڈٕنیُک یا ٲخری فٲیدٕ، سُہ چھُنہٕ نٮ۪مازٕے یوت کینٛہہ، سُہ چھُنہٕ نٮ۪مازٕے یوت کینٛہہ، بلکہِ یِم زن مسجد ہٕنٛدۍ پروگرامات چھِ ملتس خٲطرٕ، اصلاحی معاشرٕ کٮ۪ن پروگرامن اندر چھِ مسجد کلیدی کردار ادا کران۔ مگر أسۍ گژھو آسٕنۍ فکر مند پننہِ پانہٕ خٲطرٕ، پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ، پننِس نونہال قومس، نوجوانن ہٕنٛدِ خٲطرٕ۔ یِتھٮ۪ن پروگرامن ہُنٛد انعقاد چھُ بار بار کران تحصیل جمعیت امیِکۍ ذمہ دار، یا تعاوُن چھُ بخشان اسہِ پنٕنۍ ضلعٕکۍ ذمہ دار، صدر محترم یا باقٕے یِم زن اتھ باڈی اندر چھِ شٲمِل۔ اللہ تعالیٰ ہس چھُ دست بد دعا، پروردگارا، آز یُس أسۍ چٲنِس دربارس اندر سمے، اسہِ چھُ اکُے غرض و غایت، سۄ گٔے چٲنۍ رضامندی۔ پروردگارا، پنٕنۍ رضامندی کر عطا، سٲنِس سمنس اندر کر اسہِ کامیٲبی عطا، سانٮ۪ن لۄکٹٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت۔ عرشہِ والیو رۄبا، یہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ وصلی اللہ علی النبی وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ۔